السلام علیکم دوستو، امید ہے کہ آپ سب ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ آز چھِنہٕ شُرۍ مٲلِس ماجہِ قدر کران۔ یِمن ما چھِ پَے نادانن؟ انہُرٮ۪ن چھُنہٕ زیادٕ یِوان سمجھ، ییٚلہِ أسۍ مول موج، مول موج چھِنہ وَنان، یِمن چھُنہٕ زیادٕ سمجھ یِوان۔ ییٚمِس ییٚلہِ کُنہِ ساتہٕ مول چھُ وَنان انہُرِس شُرِس، "گوٚبرو"، پتہٕ نژنووُکھ راتس، نژنووُکھ پتہٕ بارہمولہ ہسپتالس منٛز، ییٚلہِ نہٕ یٔڈ دود بدلٕے اوسُے، پتہٕ نیوٗکھ صووُر۔ راتس ٲسۍ أسۍ بٲژ زٕ ہُشارے، ہاں؟ زٔنۍ تہِ ٲس ہُشار، بہٕ تہِ اوسُس ہُشار۔ أمِس چھُنہٕ بیٚہوان، یہِ دَپان، "تۄہہِ کیٛاہ چھِنہٕ یِم ہُشار بیٖٹھمٕتۍ راتس؟" ییٚلہِ وۄنۍ پگاہ پنُن گوٚبُر چھُنہ زٮ۪وان، پتہٕ ییٚلہِ وُنیُندُر چھُ گژھان، پتہٕ چھَس تھوڑا قدٕر۔ میون جگر گوش، منٛزٕ گژھِ خیال کرُن۔ یہِ موج ییٚمہِ ساتہٕ یہِ پریگننٹ ٲس، حمل اوسُس، پتہٕ ٲس نہٕ یہِ تھزرس کھسان، نہ ٲس ہُک سان پتھر بیٚہوان، نہ ٲس ہیوٚر کُن وسان۔ یہِ ٲس خیال کران، شُرِس ما واتہِ تکلیف۔ پتہٕ ییٚلہِ ژٕ زاوُکھ، پتہٕ اوس نہٕ منٛزٕ چٮ۪وان دۄد کینٛہہ۔ ماجہِ ٲس فِکر پٮ۪وان، سۄ ٲس فی کٲنٛسہِ ڈاکٹرس دوران۔ سۄ ٲس دوران پیٖرن، "ہے، مےٚ دیٖتو پیٖر صٲب پھٔتلہٕ، مےٚ دیٖتو تٲویٖز، ڈاکٹر صٲب دوا دیٖتو۔" شُر چھُنہٕ دۄد چٮ۪وان۔ اولاد دود چھُ بوٚڑ دود، چھُنہ؟ اولادن ہُنٛد محبت تہِ چھُ بوٚڑ دود۔ ییٚمہِ ساتہٕ نہٕ اولاد کینٛہہ چھُ کھٮ۪وان، یہِ چھا کٲنٛسہِ دوستو، آپ نے ویڈیو کلپ دیکھی ہوگی، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا۔ اللہ حافظ۔